اکھ انسان چھُ حٲران گژھان ییٚلہِ یہِ سُہ ویٖڈیو کِلِپ چھُ وٕچھان. تُہۍ وٕچھِو سٲنِس کشمیٖرَس منٛز کیٛاہ کیٛاہ چھُ آز کَل گژھان, کوٗتاہ ظُلم چھُ لٔڑکِیَن سۭتۍ گژھان. یہِ ویٖڈیو کِلِپ چھِ آمٕژ کے پی روڈ اننت ناگ پٮ۪ٹھ. اَتھ منٛز وٕچھِو تُہۍ أکِس لٔڑکی کِتھ پٲٹھۍ چھُ اکھ لٔڑکہٕ گٔلی منٛز رَٹان, البتہ دوستو تیٖتیٛاہ چھِ أمِس یہِ چوب دِوان. یہِ ویٖڈیو کِلِپ وٕچھِو چھُ اکھ اِنسان شاک گژھان, حٲران گژھان. تۄہہِ برونٛہہ کَنۍ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے, اَتھ منٛز یِیو تُہۍ سورُے کینٛہہ سَمٕجھ ٲخٕر مسلہٕ کیٛاہ چھُ گوٚمُت. دوستو یہِ ویٖڈیو کِلِپ پٕلے کَرنہٕ برونٛٹھ, ہاونہٕ برونٛٹھ, ییٚتہِ زَن چھو تۄہہِ اکھ لۄکٕٹ رِکویسٹ یِوان کَرنہٕ, اگر زَن تُہۍ سانہِ چَنلہِ پٮ۪ٹھ آز گۄڈنِکۍ لَٹٮ۪ن چھُ آمٕتۍ, نٔے چھُ آمٕتۍ, مہربٲنی کٔرِتھ کٔرۍزیو چَنل ضروٗری سَبسکرایب, تِکیٛازِ واریاہ کَشمیٖرٕکۍ بٲے بیٚنہِ چھِ چَنلہِ پٮ۪ٹھ یِوان لاسٹَس تامَتھ چھِ ویٖڈیو وٕچھان, مگر تِمَن چھِ مٔشتٕے گژھان پَتہٕ سَبسکرایب کَرُن. اَمی موٗجوٗب چھو تۄہہِ آز برونٛٹھٕے یِوان رِکویسٹ کَرنہٕ, چَنل کٔرۍزیو ضروٗری سَبسکرایب. چلو تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ یۄس یہِ برونٛٹھ کُنَتھ چھِ آمٕژ, اَمہِ پَتہٕ کَرو أسۍ اَتھ مُتعلِق مٔزیٖد کَتھ. یہِ چھِ اَسہِ پَنُن مَسلہٕ. لٔڑکی دَپان نہ بایا ژٕ بَچاو مےٚ, ژٕ بَچاو مےٚ, یہِ چھُ مےٚ دِوان چوب, یہِ چھُ خبر سُہ چرٕس چٮ۪تھ اوسا شراب چٮ۪تھ ڈرٛگٕس کٔرِتھ اوسا, یہِ چھُ گژھان واریاہ مُشکِل. ریٖزَن تٔمۍ ووٚن نہٕ کِہیٖنۍ, سۄ ٲس میٲنۍ پَتہٕ, سۄ ٲس پَتہٕ مےٚ, سۄ ٲس دَپان ژٕ بَچاو مےٚ. پَتہٕ کٔر مےٚ کٲم, پَتہٕ أنۍ مےٚ لٔڑکہٕ اکھ, زٔنۍ مےٚ سۭتۍ, تہٕ پَتہٕ تُج اَسہِ سۄ لٔڑکی تہٕ سۄ ترٛٲو پَتہٕ اَسہِ کالج ییٚتہِ گیٹَس پٮ۪ٹھ واپَس. یہِ چھِ کے پی روڈ اننت ناگ. مے بی سُہ تہِ ہیٚکہِ ٲسِتھ, مگر یہِ لٔڑکی تہِ ٲس کرٛیکہٕ دِوان, سُہ تہِ ٲس پَتہٕ ہیٚوان وَلُن. پَتہٕ نی اَسہِ لٔڑکو پانٛژو ٲٹھو, پَتہٕ ترٛٲو سۄ کالج. تِمو دوٚپ یہِ چھِ اَسہِ, تٔمۍ لٔڑکی دوٚپ یہِ چھِ اَسہِ اوترٕ پٮ۪ٹھ واریاہ دۄہ, یہِ چھِ مےٚ چوب دِوان دۄہے. یِتھ پٲٹھۍ تۄہہِ یہِ ویٖڈیو کِلِپ وٕچھِو تۄہہِ آسوٕ سورُے کینٛہہ سَمجھ آمُت, مگر دوستو وۄنۍ ٲسِو تُہۍ سونٛچان اَتھ منٛز نہٕ کُنی جایہِ أمِس لٔڑکہٕ چوب چھِ دِوان, مےٚ کیٛاہ ووٚنوٕ تۄہہِ ویٖڈیو سٹاٹَس منٛز. مگر دوستو تِم پاٹ چھِ مےٚ اَتھ ژٔٹمٕتۍ, البتہ یہِ اوس أمِس زیادٕ چوب دِوان حدٕ کھۄتہٕ زیادٕ, اَمی موٗجوٗب پے مےٚ تِم پاٹ اَتھ ژَٹٕنۍ, تِکیٛازِ اگرے تِم پاٹ بہٕ ییٚتٮ۪ن تۄہہِ ہاوہو, یوٗٹیوٗب ہیٚکہِ کوٚمنِٹی گایِڈ لاین سٹرایک اَتھ پٮ۪ٹھ دِتھ, مطلب یِم چیٖز چھِنہٕ الاوُڈ یوٗٹیوٗبَس پٮ۪ٹھ کینٛہہ. اَمی موٗجوٗب ژٔٹۍ مےٚ اَتھ تِم پاٹ, حالانکہِ کینٛہہ دوس آسن تِم تہِ یَتھ پٮ۪ٹھ یِمو زَن یہِ آلرٔڈی آسہِ سوشَل میٖڈیاہَس پٮ۪ٹھ وٕچھمٕژ. چلو دوستو یہِ ویٖڈیو اوس یُتُے, البتہ أمِس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے, تُہۍ ؤنۍزیو پَنٕنۍ پَنٕنۍ راے کَمٮ۪نٛٹ بۄکسَس منٛز. چلو أزیُک ویٖڈیو اوس یُتُے, آز کَرو أسۍ یہِ ویٖڈیو ییٚتھٕے اٮ۪نٛڈ, أسۍ مِلو تۄہہِ وۄنۍ أکِس نٔیِس ویٖڈیوَس منٛز. تِژھ کَتھ تھٲیزیو سٲری پَنُن خیال, خُدا حافِظ.